ژےٚ چھُے أمِس گرٕ واجنہِ ہُنٛد حق، ژےٚ چھُے أمِس سۭتۍ معروف طریٖقہٕ کرُن اختیار۔ ژےٚ چھُے أمِس گرٕ واجنہِ ہُنٛد حق، ژےٚ چھُے أمِس سۭتۍ احسان کرُن، ژےٚ چھُے أمِس سۭتۍ نرمی کرٕنۍ۔ یی چھُے حُکم دِوان قرآنِ مجیٖد، یی چھُے حُکم دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈَے چھے أمۍ سٕنٛز ذِمہٕ دٲری، أمۍ سٕنٛدِ نان و نفقہٕچ ذِمہٕ دٲری۔ یہِ زٔنۍ چھے کھیاوٕنۍ تہٕ یہِ چھے کھیاوٕنۍ تہٕ چاوٕنۍ، أمۍ سٕنٛدِ نان و نفقہٕچ ذِمہٕ دٲری۔ یہِ چھُے حق قرآنِ مجیٖد والٮ۪ن۔ اور رسول کریم علیہ السلام چھِ فرماوان، یہِ پانہٕ کھیٚیَکھ تہِ کھیٚزٮ۪ن پنٕنۍ گرٕ واجِنۍ، یہِ پانہٕ چیٚیَکھ تہِ چیٚزٮ۪ن پنٕنۍ گرٕ واجِنۍ۔ اگر پانس اوٚنُتھ نوٚو پوشاک، حُکم چھُ یِوان کرنہٕ أمِس تہِ أنۍزِ نوٚو پوشاک۔ مگر ہاے افسوس سانٮ۪ن مردن پٮ۪ٹھ، یِم چھِ پانہٕ ہوٹلنٕے کھسان، ہوٹلنٕے وسان، یِم چھِ پانہٕ نان و کباب کھٮ۪وان، یِم چھِ پانہٕ مختلف ضیافت کھٮ۪وان۔ گرٕ واجنہِ ونان، "ژٕ کر سبزی پٮ۪ٹھ گُزار۔" منع کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن۔ مردس آو وننہٕ، یہِ پانہٕ کھیٚیَکھ تہِ کھیٚزٮ۪ن گرٕ واجِنۍ، یہِ پانہٕ چیٚیَکھ تہِ چیٚزٮ۪ن گرٕ واجِنۍ۔ اگر پانس اوٚنُتھ نوٚو پوشاک، أمِس گرٕ واجنہِ تہِ أنۍزِ نوٚو پوشاک۔ أمِس خاندارنہِ سۭتۍ کٔرۍزِ رُت سلوٗک، احسان کٔرۍزِ أمِس سۭتۍ۔ ہے، یِنہٕ سا دَپٮ۪کھ، یہِ چھِ مےٚ نوکرٲنۍ، یِنہٕ سا دَپٮ۪کھ، یہِ چھِ مےٚ خادِمہ، یِنہٕ سا دَپٮ۪کھ، یہِ چھِ کٲم کرن واجِنۍ۔ اگرچہِ سانہِ کورِ منٛز گژھن صفت آسٕنۍ، سۄ گٔژھ کٲم تہِ کرٕنۍ۔ پننہِ گرِ کٲم کرُن چھا، اتھ منٛز چھا کانٛہہ عٲب؟ پننِس گرس منٛز کٲم کرُن چھُنہٕ عٲب۔ کوٗر گژھِ کٲم تہِ کرٕنۍ، اتھ منٛز چھُنہٕ کٕہٕنۍ پرواے۔ مگر مردس آو وننہٕ، یِنہٕ ژٕ کُل نکاح یُتُے سمجھکھ، یہِ چھِ خادمہ، یہِ چھِ نوکرٲنۍ، یہِ چھِ کٲم کرن واجِنۍ، یہِ غلطی کٔرۍزِ نہٕ، یہِ حماقت کٔرۍزِ نہٕ کینٛہہ۔ رسول کریم چھُ یہِ کران بیان صلی اللہ علیہ وسلم، "خیرکم خیرکم لأہلہ وأنا خیرکم لأہلہ۔" تۄہہِ منٛز چھُ بہتر سُہ یُس گرٕ واجنہِ سۭتۍ چھُ بہتر، گرٕ والٮ۪ن سۭتۍ چھُ بہتر۔ تمام اُمت منٛز، تمام انسانیت منٛز چھُ بہتر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ بہتر۔ گوٚو، مردس پزِ بہتر روزُن کٔمِس سۭتۍ؟ پننہِ زوجہس سۭتۍ۔ پننِس گرٕ بٲژس سۭتۍ پزِ أمِس بہتر روزُن۔ کوٗت بہتر؟ اُمتٕچ موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، بہٕ ٲسٕس آسان بانہٕ مانجان، پتہٕ ٲسٕس تھکان، پانے اوسُم بانہٕ دِوان مٲنجِتھ محمد رسول اللہ صلی اللہ علیہ۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، بہٕ ٲسٕس آسان حُجرس ڈُوان، پتہٕ اوسُم پانے حُجرس ڈُوِتھ دِوان محمد رسول اللہ صلی اللہ علیہ۔ مردس چھُ یِہوٚے حق۔ نکاح مسیارس منٛز اوس نہٕ کٕہٕنۍ حق۔ یتھ مولانا مبارکی ونان، سٲری پٔرِو رحمت اللہ، حُجرس ڈُونس، نالان شیرنس، گرٕ کامہِ کرنس قربان لگہاس۔ سون مول موج، سون زُو، سٲنۍ اولاد ٲسِن قربان محمد رسول اللہ صلی اللہ علیہ وسلم۔ حُجرس ڈوٗنس، نالان شیرنس، گرٕ کامہِ کرنس قربان لگہاس۔ الفس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ یُتُے ہوت نہٕ کینٛہہ، مولانا مبارکی ونان رحمت اللہ، رات کیُتھ وۄتھنس، تہجد پرنس، منگ منگ کرنس قربان لگہاس۔ رات کیُتھ وۄتھنس، تہجد پرنس، منگ منگ کرنس قربان لگہاس۔ میٖمس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ اُمتٕچ موج دپان، پتہٕ اوسُم ڈُوِتھ دِوان حُجرس محمد رسول اللہ۔